السلام علیکم سٹوٗڈنٛٹس، آز چھُ اَسہِ پَرُن بیٛاکھ اکھ centre of power, alternative centre of power, یعنی یو ایس وَرٲے یُس اکھ اِکانمِک یا political powerful group of countries چھُ، تِمو منٛز چھُ اکھ سینٹر آف پاور، تَتھ چھُ ناو Association of South East Asian Nations، یا چھِ اَتھ آسیان تہِ وَنان أسۍ شارٹ فارمہِ منٛز، Association of South East Asian Nations۔ اگر تُہۍ وٕچھِو، ناو تَلَے چھُ باسان اَتھ منٛز چھُ ساوُتھ ایٖسٹ ایشین نیشنز، یعنی ایشیہٕکۍ تِم نیشن یِم ساوُتھ ایٖسٹ ایریاہَس منٛز چھِ، ساوُتھ ایٖسٹ ایشین نیشنز چھِ۔ اگر تُہۍ میپ وٕچھِو، ؤرلڈ میپ وٕچھِو، ساوُتھ ایٖسٹ ایشیاہَس منٛز کٕم کٕم نیشن چھِ یِوان، تۄہہِ تَریو فِکرِ تیٚلہِ یہِ آسیان کٕمَن کنٹریٖزَن ہٕنٛز آرگنایزیشن یا کٕمَن کنٹریٖزَن ہٕنٛز گرُپِنٛگ آسہِ۔ أسۍ پَرو برونٛٹھ کُن۔ مےٚ چھُ لیوٗکھمُت، آسیان ہسا چھُ پاورفُل ریجنل تہٕ economic association of 10 South East Asian nations۔ 10 south east Asian nations چھِ اَتھ منٛز، 10 پاورفُل ریجنل تہٕ اِکانمِک ایسوسیشن چھِ یہِ 10 نیشنن ہٕنٛز۔ تِم 10 نیشن کٕم کٕم چھِ؟ اَتھ منٛز چھُ ملیشیا، ملیشیا تھٲیزیو یاد، یہِ تہِ چھُ south east Asian nation. یِم سٲری چھِ ساوُتھ ایٖسٹ ایشیاہَس منٛز۔ انڈونیشیا چھُ، سنگاپور چھُ، فلپاینز چھُ، تھائی لینڈ چھُ، برونائی چھُ، ویتنام، لاس، ماینمار تہٕ بیٚیہِ چھُ کمبوڈیا۔ یِم چھِ 10 ساوُتھ ایٖسٹ ایشین نیشن، یِمنٕے یِکوَٹَے یِمن ہٕنٛز گرُپِنٛگ یۄس چھِ، یِمن ہٕنٛز ایسوسیشن یۄس چھِ، اَتھ چھِ أسۍ وَنان، یہِ ہسا گوٚو آسیان۔ آسیان گٔے کٲم، 1967س منٛز بَنٲوٕکھ یہِ، یہِ گٔے ایسٹیبلش 1967س منٛز۔ تَمہِ ساتہٕ گٔے اَکھ ڈِکلیریشن، تَتھ چھِ أسۍ وَنان بینکاک ڈِکلیریشن۔ بینکاک چھِ جاے اَکھ، تہٕ اَتہِ گٔے ڈِکلیریشن اَکھ، اَتہِ گٔے اَکھ ایگریمنٹ اَکھ گوٚو۔ پانٛژھ ساوُتھ ایٖسٹ ایشین کنٹریٖز آسہٕ تَتھ ایگریمنٹَس منٛز، ملیشیا، انڈونیشیا، سنگاپور، فلپاینز تہٕ تھائی لینڈ۔ یِمو پانٛژو کوٚر اَکھ ایگریمنٹ بینکاکَس منٛز، تہٕ تَتھ ڈِکلیریشنہِ پیوٚو ناو بینکاک ڈِکلیریشن۔ بینکاک چھِ جاے بذاتِ خود پانہٕ تھائی لینڈَس منٛز۔ اوٚتَن تام ٲسۍ وۄنۍ پانٛژھ، 1967س منٛز پانٛژھ کنٹریٖز اَتھ منٛز۔ پَتہٕ گٔے کٲم، وارٕ وارٕ کوٚر بیٚیہِ تہِ پانٛژو کنٹریٖزو جویِن۔ تَتھ منٛز چھُ برونائی، ویتنام، لاس، ماینمار تہٕ کمبوڈیا۔ تَوَے بَنے یِم پَتہٕ لاسٹَس ٹوٹل 10۔ اَمِکۍ ہیڈ کواٹر کَتہِ چھِ آسیانٕکۍ؟ تِم چھِ جکارٹاہَس منٛز۔ جکارٹا چھِ جاے انڈونیشیہٕچ، چوٗنٛکہِ انڈونیشیا تہِ چھُ اَمیُک ممبر۔ انڈونیشیا چھُ مےٚ ییٚتٮ۪ن بَنومُت، لیوٗکھمُت، انڈونیشیاہَس منٛز چھُ جاے اَکھ جکارٹا، JAKARTA، Jakarta. جکارٹاہَس منٛزٕے چھُ آسیانٕکۍ ہیڈ کواٹر، یہِ گژھِ تھاوُن یاد۔ وۄنۍ چھِ اَمِکۍ ایمٕز تہٕ اوبجیکٹِوز کیٛاہ چھِ؟ گۄڈٕنیُک تھٲیزیو تُہۍ یاد، پرٛایمری چھِ اَمِکۍ ایمٕز زٕ، پرٛایمری گوٚو اَہَم زٕ ایم چھِ اَتھ۔ گۄڈٕنیُک چھُ اِکانمِک گرٛوتھ کَرٕنۍ، چوٗنٛکہِ یِم چھِ 10 کنٹری، یِم چھِ پانہٕ ؤنۍ کَران کوٗشِش ٹرٛیڈ کَرو زیادٕ أسۍ، تاکہِ اِکانمِک ایسِسٹٮ۪نٕس گژھِ پانہٕ ؤنۍ زیادٕ تہٕ یِہٕنٛز اِکانمی گژھِ بوٗسٹ تہٕ اِکانمِک گرٛوتھ گژھِ یِمَن دَہوٕنی کنٹریٖزَن ہٕنٛز۔ بیٚیہِ چھُ یِمَن کلچرل ڈیولپمنٹ تہٕ سوشل پرٛوگرٮ۪س۔ یُس یِمَن 10 کنٹریٖزَن ہُنٛد کلچر چھُ، سُہ تہِ چھُ پانہٕ ؤنۍ تھوڑا بہت رَلان، اس لیے کلچر تہِ گژھِ ڈیولپ گژھُن یِہُنٛد، بیٚیہِ گژھِ یِم سوشلی گژھن یِم پرٛوگرٮ۪س کَرٕنۍ۔ سوشل پرٛوگرٮ۪سَس منٛز چھُ یِوان سوشل اِنڈِکیٹٲرٕس یِم چھِ، تَتھ منٛز گژھن یِم پرٛوگرٮ۪س کَرٕنۍ۔ مثال کے طور پر، ہیوٗمَن ڈیولپمنٹ اِنڈٮ۪کس چھُ، پوورٹی گژھِ دوٗر گژھٕنۍ، لِٹریسی گژھِ بَڑٕنۍ، ایجوکیشن گژھِ بَڑٕنۍ، ہیلتھ سیکٹرس منٛز گژھِ پرٛوگرٮ۪س کَرُن، تِم چیٖز چھِ اَتھ منٛز یِوان۔ تہٕ یِم چھِ پرٛایمری ایمٕز اَمہِ منٛز۔ اَمہِ پَتہٕ چھُ سیکنڈری اوبجیکٹِوز تہِ چھِ اَتھ کینٛہہ، تِم چھِ ریجنل پیٖس تہٕ سٹیبلٹی گژھِ گژھٕنۍ، یعنی اَتھ ریجنَس منٛز، یِمَن 10 کنٹریٖزَن منٛز گژھِ پیٖس گژھُن قٲیِم، اَمُن گژھُن قٲیِم، بیٚیہِ گژھِ یِن سٹیبلٹی۔ پُلٹِکَل تہٕ اِکانمِک سٹیبلٹی گژھِ قۄدرٔتی کَتھا یِنۍ۔ اِکانمِک سٹیبلٹی یی تیٚلہِ، ییٚلہِ اِکانمِک گرٛوتھ گژھِ، ییٚلہِ یِم أمیٖر بَنن، ییٚلہِ یِم ترقی کَرن، تیٚلہِ گژھِ اِکانمِک سٹیبلٹی پٲدٕ۔ تہٕ پُلٹِکَل سٹیبلٹی تہِ گژھِ تیٚلہِ پٲدٕ، ییٚلہِ پیٖس آسہِ۔ تہٕ to promote trade among its members، بیٚیہِ ہسا چھُ یِمن کَرُن کٲم، یِم کَرن پرٛموٹ ٹرٛیڈ، تجارت کَرن یِم پانہٕ ؤنۍ، فرٛی ٹرٛیڈ زونٕز کَرن کرٛیٹ، ٹیکس کَرن کَم کرٛیٹ، تاکہِ ٹرٛیڈ گژھِ فرٛیٖلی فلو۔ یہِ چھُ یِمن ہٕنٛز ایم۔ یِمو کٔر کٲم، یِمو کوٚر ایگریمنٹ اکھ ساین، تَتھ چھِ وَنان AFTA, ASEAN Free Trade Agreement, AFTA۔ A گوٚو آسیان، F گوٚو فرٛی، T گوٚو ٹرٛیڈ تہٕ A گوٚو area. ASEAN free trade area تہِ چھِ اَتھ وَنان۔ یہِ آو ساین کرنہٕ 1992س منٛز، جنؤری 1992س منٛز آو یہِ ساین کرنہٕ سنگاپورس منٛز۔ یہِ کَمہِ خٲطرٕ کوٚرُکھ؟ اِنویسٹمنٹ، یہِ کوٚرُکھ for the purpose of investment, labour and service۔ دوٚپُکھ اِنویسٹمنٹ گژھِ زیادٕ گژھٕنۍ۔ اِنویسٹمنٹ مطلب گوٚو، زیادٕ زیادٕ گژھن کمپنی اِنویسٹ کَرٕنۍ کنٹریٖزن منٛز، مُختٔلِف کنٹری، تاکہِ گروتھ گژھِ زیادٕ۔ لیبر یُس چھُ سُہ گژھِ ایٚمپلاے، بیٚیہِ میلن سٔروِسٕز۔ 2003س منٛز کوٚر کٲم آسیانن، أمۍ کٔرۍ ایٚکسپینڈ پَنٕنۍ اوبجیکٹِوز، مقصد بڑٲے أمۍ پَنٕنۍ، بیٚیہِ تہِ کینٛہہ تھٲے أمۍ مقصد۔ اوٚتنَس تام ٲسۍ زیادٕ أمِس مقصد اِکانمِک سفیئرسٕے منٛز، مگر أمۍ کٔر کٲم، أمۍ بَنایہِ بیٚیہِ تہِ کینٛہہ چیٖز کٔرۍ أمۍ اِنکلوٗڈ اَتھ منٛز۔ أمۍ بَنایہِ کوٚمنِٹی۔ تَتھ ٲسۍ ترٛیٚیہِ قٕسمٕچ کوٚمنِٹی، وَنو أسۍ، بَنایہِ أمۍ۔ ترٛےٚ پِلٲرٕس ٲسۍ تَتھ کوٚمنِٹی۔ اَکھ ٲس security community, ASEAN security community. یہِ سِکیورٹی کوٚمنِٹی ٲس یِمَن 10 کنٹریٖزَن درمیان گٔژھ سِکیورٹی آسٕنۍ کرٛییٹ۔ سِکیورٹی مطلب گوٚو، یِم گژھن محفوٗظ روزٕنۍ، جنگ گژھِ نہٕ گژھُن کِہیٖنۍ، تھرٛٹ گژھِ نہٕ روزُن کُنہِ کُے۔ دوٚیِم چھِ اِکانمِک کوٚمنِٹی، اَمِچ کٲم ٲس اِکانمی گژھِ زیادٕ بوٗسٹ گژھٕنۍ، اِکانمِک گرٛوتھ گژھِ گژھٕنۍ، ڈیولپمنٹ گژھِ گژھٕنۍ۔ بیٚیہِ سوشو کلچرل کوٚمنِٹی، کلچر تہٕ سوشل پرٛوگرٮ۪س گٔژھ گژھٕنۍ۔ یِم اَسہِ اوترٕ تام آلریڈی اوبجیکٹِوَن منٛز پٔرۍ تِمٕے چیٖز، تٔتھۍ مُتعلِق بَنایہِ یِمو ترٛےٚ community, security community, economic community تہٕ بیٚیہِ سوشو کلچرل کوٚمنِٹی۔ اچھا، اَتھ مٔزیٖد چھُ 1994س منٛز کوٚر یِمو اَکھ ریجنل فورم اَکھ ڈیولپ، تَتھ چھِ وَنان آسیان ریجنل فورم۔ اَمِچ کٲم کیٛاہ ٲس؟ فورم مطلب گٔے اَکھ پلیٹ فارم اَکھ آسہِ، یَتھ منٛز تمام یِم کنٹری چھِ، مٮ۪مبر یِم کنٹری چھِ، یِم کَرن ڈِسکس کُنہِ چیٖزَس پٮ۪ٹھ۔ مٲنۍ تو یہِ چھِ اَکھ میٖٹِنٛگ اَکھ آسان، یَتھ مُتعلِق یِم ڈِسکس چھِ کَران، کنٹریٖز کِتھ کٔنۍ کَرن ڈیولپ۔ یِمو کیٛاہ کوٚر، اَمہِ فورمَن کیٛاہ کوٚر؟ أمۍ کوٚر کوآرڈِنیٹ سِکیورٹی تہٕ فارین پالیسی یۄس آسیانٕچ چھِ، تَتھ مُتعلِق کوٚر أمۍ کوآرڈِنیٹ۔ یعنی آسیان کنٹریٖز کِتھ کٔنۍ روزن سِکیور تہٕ یِمَن ہٕنٛز فارین پالیسی کِژھ آسہِ، باقیَن مُلکَن سۭتۍ کِتھ کٔنۍ کَرن یِم ٹرٛیڈ رِلیشنٕز یا باقٕے رِلیشنٕز قٲیِم۔ آسیان مٮ۪مبٲرٕس چھِ اکثر روزان پانہٕ ؤنۍ میٖٹ کران، یِم چھِ روزان میٖٹِنٛگٕس کران آسیانَس منٛز، یِم دَہوَے مُلک چھِ، یِمن ہٕنٛدۍ مٮ۪مبٲرٕس، تَتھ چھِ أسۍ وَنان، یہِ ہسا گوٚو آسیان وے۔ آسیان وے چھُ اکھ طریٖقہٕ اکھ، اکھ اِنفارمل طریٖقہٕ اکھ، یعنی یِم چھِ بیٚہوان کُنہِ جایہِ، بیٚہوان ہوٹلَس منٛز، کران ڈِسکس سِکیورٹی مُتعلِق، اِکانمی مُتعلِق، سوشل پرٛوگرٮ۪سَس مُتعلِق۔ اَتھ طریٖقَس چھِ وَنان آسیان وے۔ اَمہِ آسیان وے سۭتۍ کیٛاہ چھُ گژھان؟ یِمن چھِ لگان پتہ، چوٗنٛکہِ ییٚلہِ دَہوٕنی مُلکن ہٕنٛدۍ مٮ۪مبر یِن، یِم بیٚہن، یِمن چھِ لگان پتہ أکِس بیٚیِس مُلکس مُتعلِق۔ تہٕ یِمن چھُ تران فِکرِ، أسۍ کِتھ کٔنۍ پکو برونٛٹھ کُن، کاپریٹ کِتھ کٔنۍ کرو، فرٛٮ۪نٛڈشِپ کِتھ کٔنۍ کرو، پیٖس کِتھ کٔنۍ گژھِ قٲیِم۔ اَتھ طریٖقس چھِ وَنان، یہِ ہسا گوٚو آسیان وے۔ یہِ اوس آسیانس مُتعلِق تھوڑا بہت بریٖف اِنٹرٛوڈکشن۔ اَتھ منٛز تھٲیزیو تُہۍ یاد، یہِ آسیان کیٛاہ ٲس، کٕم کنٹریٖز چھِ اَتھ منٛز، کر بنیو یہِ، اَمِکۍ ایمٕز تہٕ اوبجیکٹِوز کیٛاہ چھِ۔ آز پَرو اَتھ یُتُے أسۍ۔